کلا کلا ژٕ وَن تہٕ مےٚ ژےٚ کیازِ چھی فِلٹر سۭتۍ وۄزلان ژٕ یِم گلا. السلام علیکم، آز کرو أسۍ کتھ. ویٖڈیوس پٮ۪ٹھ تھٲیزیو تُہۍ فُل کَنسنٹریشن، پٔکِو مچاوو تیٚلہِ دوٗم أزکِس ویٖڈیوس منٛز. دِلبر ژٕ وَن تہٕ مےٚ ژےٚ کر گوٚو یَلہٕ یہِ ریٖلہٕ بر وَٹ زٕ ژور تہِ بیٚیہِ زورٕ پَہم یُتھ شِشنور یی آسکِنی کھٔسِتھ. اَتھ چھِ تیٖتیاہ زیٖٹھ، ژورن مکانن نیرن پنجرِ پٲٹھۍ بیٚیہِ ہُرِس نٮ۪صب. کلا کلا ژٕ وَن تہٕ مےٚ ژےٚ کیازِ چھی فِلٹر سۭتۍ وۄزلان ژٕ یِم گلا. کنٹوپ جوڑت ژھٕنۍ جاے بیٚیہِ لٲگِتھ اتھ کلس، یُتھ نہٕ شِشر گاش لگنے وۄنۍ. أتھۍ چھِ اسہِ پننُے ماینس چلان، یُتھ نہٕ لٔگتھٕے گژھیکھ. پتہٕ چھکھ راتس آب بیرس منٛز ترٛاوٕنۍ، پٮ۪ٹھ چھی بایلر ٹھاسُن، ادٕ گژھیکھ ریسٹور، نتہٕ گژھی سِگنلٕے. السلام علیکم ناظرین، مےٚ ہیوٗ آپ کا میزبان عامر بٹ. وعلیکُم السلام میز پوش عامر، مطلب میزبان عامر بٹ. تو آج میں نے پرینک ویڈیو ایک شوٹ کیا تھا ٹولپ گارڈن میں، جو اس وقت وائرل ہو چکا ہے سوشل میڈیا پر. تو میں نے وہ پرینک ویڈیو جس فن کے لیے، انٹرٹینمنٹ کے لیے بنایا تھا. لالی ژٕ وَن تہٕ مےٚ یہِ انٹرمیٹ کیاہ گوٚو؟ اَمہِ کھۄتہٕ ؤنۍ زِ ہا ٹورنامینٹ بٹن جوڑتھ تھٲے زِ ہا بیٚیہِ اکھ کارا. ژٕ کیاہ پرینک کَرکھ؟ ژٕ زَن تٔمۍ ؤری ہُنٛد دوٚدمُت زیُن چھُکھ. ژے پانس چھُکھ اوٚڑٕے فُٹ، یہِ کباب کپٲرۍ آسہِ ڈۄڑ فُٹ؟ وۄنۍ بَنی ڈۄڑ فُٹ، مگر سُہ پیٚیہِ تھوڑا درٛوگٕے پَہم. چونچہِ ٹاسہٕ یوٚت نہٕ کیٚنٛہہ، ژٕ ژھٕنۍ أمِس أتی أمۍ پٔتنُک پرٛٮ۪تھ، یُتھ أمِس أتی وۄنۍ سیکنڈن منٛز مِتھ. أمِس سنٛگتر گوج کر ژٕ رز، أمِس چھِ گُدوم لوگتھٕے. پتہٕ ژھٕنُن تالوس اَیزن، بۄن أمِس زنٛگن. یُتھ کال نہٕ یہِ ڈۄڑ فُٹ گژھِ، تیُتھ کال ترٛٲوزِ نہٕ یَلہٕ کیٚنٛہہ. ژےٚ ما چھُے پولیو ڈراپس مِس گوٚمُت؟ گۄڈنیٚتھ چھُنہٕ مےٚ یِہوے سمجھ یِوان، ژٕ چھُکھ ولاگر کِنہٕ ژٕ چھُکھ ریپر؟ اَتے رنٛگہٕ ژٔڑے، ژٕ کَتھ چھُکھ تٔمِس بَچہٕ کٔٹۍ سٕنٛدۍ پٲٹھۍ سٲرسٕے پانَس گرٛایہِ دِوان؟ زَن چھُے تِمو گُڑنیَن کوٚڑمُت وال وال مَس، پَتہٕ چھُے لوٚگمُت پانَس. مگر اکھ چیٖز وَنے، جُگنو سۭتۍ پٲٹھۍ آسکھ ژٕ راتَس تہِ پرٛزلانے مَستہٕ سۭتۍ. ہَتہٕ یہِ اَنمُہر کَمپٔنۍ گوٚو پٲدٕ. أمِس اَنمُہرِس دِتہٕ ریگ مَل پھَشا اکھ، أمِس دِتہٕ بٕتھِس پیٚٹھِم وارَے تھوٚد تُلِتھ، پَتہٕ آسہِ یہِ تہِ چَمکَر روکھ شِپ چراکٕکۍ پٲٹھۍ. زیو چھے تیٖژاہ زیٖٹھ، زَن چھُ کَنٹراسٹ اوسمُت پٔتِم سایڈ کٔڑِتھ، پَتہٕ چھُے ژیٚٹ تھوٚمُت ٲسَس منٛز. چٲنِس ٲسَس منٛز چھِنہٕ چَمچے أتھۍ یِوان، زَن چھِ ڈوزر کران ڈمفرس لوڈ. یِتھ پٲٹھۍ نہٕ اَنی ژےٚ کیٚنٛہہ، ژٕ چھَتھ گرٕ، تَتٮ۪ن ژٕ بیل جوڑا، پَتہٕ لگ ژٕ تَمے سۭتۍ کھیوٚن. اکھ اکھ بیل والیکھ ژٕ بۄن کُن، اَتے یی ژےٚ سرور. نظارا سچ میں یہاں کا دیکھنے لائق ہے، بہت ہی بڑھیا، بہت ہی مست ویو ہے یہاں پر ابھی. اچھا ہم کو سکھا رہا ہے یہ دیکھیں جی، لیکن میں بہت ہی زیادہ تھک گیا ہوں. میں ابھی سوچ رہا ہوں کہ میں نے گاڑی کیوں نہیں لائی یہاں تک. اد مےٚ ؤنۍ زِ ہا بہٕ سوزے کُرسی زٕ ترٛےٚ اوٗڑۍ. اہن ماکا لاڈ لایوس درٛامُت وٕلاگِنگ کرنہِ، 17 رۄپیَن ہُنٛد آنچار جیکٹ ٲسۍ ژھٕنمُت نوٚر، درٛامُت چھُکھ وٕلاگِنگ کرنہِ. ژٕ کیاہ وٕلاگِنگ کرکھ؟ بہت ہی زیادہ سردی لگ رہی ہے ابھی. او بھائی صاحب، میں ٹھنڈ کے مارے ختم ہو گیا. آپ کو نہیں لگی سردی؟ 5-10 کپڑے لگائے پھر بھی سردی. یہ بول رہی کہ میرے کو سردی نہیں لگی، لیکن ٹھنڈ ابھی بہت ہی زیادہ ہے. پانی یہاں کا جو ہے نا، وہ بہت ہی صاف و شفا پانی بہتا ہے یہاں سے. تو سنم لوڈ صاحب، ژٕ چھُکھ ولاگنگ کران کہ ژٕ چھُکھ پیشن گویی دِوان؟ یہِ سیٹلایٹ چھِ ژےٚ بۄن کُن، یہِ کَتھ چھِ گاسہٕ چرایہِ منٛز درٛامٕژ؟ یُتھ نہٕ تحصیلدارس نظر پیٚیہِ یتھ، سُہ کَرِ یتھ گٲبٕے. وہ شہزادہ زیادہ نیچے، وہ اوپر مان سے زیادہ. وہ شہزادہ وہ کینچی سے کر، کینچی سے یار، اسے نہیں. وہ یار کینچی سے کر، کینچی سے. وہ یہ بال خراب ہو جائیں گے. سب کیا دیکھنا پڑ رہا ہے؟
अच्छा है मैं अंधा हूँ। कैंची से कर यार, अरे यार कैंची से करना यहाँ तक, अरे यार कैंची से करना। वो क्या बगे मसल खराब तब क्या बोलो चोट अद क्या शोट क्या बोलो तवनस शहजादा अतन तो जिन कटर अख कत पड़ कैंची अमिस बिचार से मस गए खराब अपील बोजन अक तम बोजन प्रेगनेंट कॉकट बुस कर गवर्नमेंट अक रिक्वेस्ट ऐस चौरन हस्पताल ऐसे आयरन कमी ऐसे शीशस मज ऐसे आयरन पानस ते मा गई थोड़ा बहुत ताकत हो। अच्छा तिम प्रेगनेंट कॉकटन ऐसे डिलीवरी चुई करान यह अंबावट हिश कैंगारो सिंह पोट नसब गर्द गाश चराय मज कड़म YouTube channel پہ نو سبسکرائب فیس بک پیج فالو باقی دیو اجازت ملو کوئی نئی ویڈیوز میں نئی کا شوکرس پہ تیس کا سارے خدا حافظ।